اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھے بچو، آز چھُ راتکُے ٹاپِک أسۍ کنٹِنیوٗ کرُن۔ ٹاپِکس چھُ ناو گاربیج اِن، گاربیج آوُٹ۔ کلاس سِکِستھُک، چیپٹر نمبر 16، سبجیکٹ ساینس۔ راتھ پجاو اَسہِ اَمہِ منٛز ویسٹ کیٛاہ گوٚو، سورس آف ویسٹ، تَتھ منٛز پجاو اَسہِ ڈومیسٹک ویسٹس، انڈسٹریل ویسٹس، ایگریکلچرل ویسٹس، کمرشل ویسٹس، یِم پجے اَسہِ سورسز آف ویسٹس۔ پتہٕ پجے اَسہِ ٹایپس آف ویسٹس، تَتھ منٛز آیو بایوڈِگریڈیبل ویسٹس، نان بایوڈِگریڈیبل ویسٹس، بیٚیہِ آیو پلاسٹکس۔ یِہوٚے پکناوو آز برونٛہہ کُن، یِہوٚے چیپٹر، اَمیُک لیکچر نمبر 2۔ آز وٕچھو أسۍ اِل اِفیکٹس آف پلاسٹک۔ پلاسٹکس کم کم مُضِر نۄقصانات چھِ، مُضِر اثرات پلاسٹکٕکۍ کیٛاہ کیٛاہ چھِ، یِمن أسۍ اِل اِفیکٹس وَنان چھِ۔ Number 1، burning emits poisonous gases which cause health problems۔ گۄڈٕنیتھٕے ییٚلہِ أسۍ یِم پلاسٹک زالان چھِ، اَتہِ یُس دٕہ وۄتھان چھُ، گیسز، تِم چھِ پوزنس، تِم چھِ سانہِ صحت خٲطرٕ واریاہ نۄقصان دہ، تہٕ تِم یُتھُے أسۍ اِنہیل کَروکھ، سون صحت ہیٚکہِ خراب گٔژھِتھ۔ Number 2، food thrown in plastic bags are eaten by stray animals which lead to their death۔ یعنی یُس أسۍ غذا چھٔکراوان چھِ، پلاسٹک بیگن منٛز بٔرِتھ چھِ أسۍ چھٔکراوان اورٕ یورٕ، سُے چھِ پتہٕ اینِملز کھٮ۪وان۔ یِم اینِملز پکان چھِ اورٕ یورٕ، سٹرے اینِملز، ییٚلہِ تِم کھٮ۪وان چھِ، نتیٖجہٕ چھُ نیران تِمن چھُنہٕ پلاسٹک شرٛپان کِہیٖنۍ، نتیٖجہٕ چھُ نیران تِم چھِ مران۔ تہٕ گوٚو اینِملن خٲطرٕ تہِ چھُنہٕ، سانٮ۪ن جانورن خٲطرٕ تہِ چھُنہٕ یہِ ٹھیٖک کِہیٖنۍ۔ ترٛیٚیِم، بیٛاکھ ییٚمیُک اِل effect, carelessly thrown plastic bags choke sewer system۔ یُس ہسا أسۍ پلاسٹکس آیٹمز یا بیگس، یِم تہِ پلاسٹکن چیٖز بنیمٕتۍ چھِ، ییٚلہِ أسۍ تِم چھٔکراوان چھِکھ نٮ۪بر، نتیٖجہٕ چھُ نیران تِم چھِ سانٮ۪ن ڈرینن منٛز گژھان، تہٕ سون یُس یہِ نظام چھُ ڈرینن ہُنٛد، یُس یہِ آب، موٚکُر آب تپٲرۍ پکان اوس، سُہ گژھِ بلاک تہٕ سُہ ہیٚکہِ اَسہِ گرن منٛز کھٔسِتھ۔ Number D، food stored in bad quality plastics can be harmful۔ یُس أسۍ فُڈ سٹور کران چھِ پلاسٹک بیگن منٛز، یِم نہٕ کوالٹی منٛز ٹھیٖک آسان کِہیٖنۍ، تہٕ سُہ فُڈ بنہِ سانہِ خٲطرٕ ہارمفُل، سُہ بنہِ سانہِ خٲطرٕ وبالہِ جان۔ Now management of plastic، یہِ پلاسٹک کِتھ کٔنۍ پزِ اَسہِ مینیج کرُن؟ Number 1، do not throw plastic here and there after use۔ اَسہِ پزِ نہٕ پلاسٹک اورٕ یورٕ چھٔکراوُن کِہیٖنۍ یوٗز کرنہٕ پتہٕ۔ اَسہِ پزِ کُنہِ جایہِ دۄب وٕچھُن، تٔتھۍ دۄبس منٛز أکسٕے جایہِ ژھٕنُن یہِ دفنٲیِتھ۔ Do not burn plastic bags and other plastic items۔ اَسہِ پزن نہٕ یِم زالٕنۍ کِہیٖنۍ، کیازِ پلاسٹک چھُ اَسہِ پَے، ییٚلہِ أسۍ یہِ زالان چھِ، اَتہِ حظ چھُ اکھ سُہ گیس نیران یُس سانہِ خٲطرٕ ہارمفُل چھُ، دٕہ نیران۔ بیٛاکھ، use paper or cloth bags in place of plastic bags۔ ساروی کھۄتہٕ اَصٕل چیٖز چھُ کہِ أسۍ کَرو نہٕ، ییٚلہِ أسۍ بازر گژھو، أسۍ نِمو گری بیگ اکھ سۭتۍ، یُس کپرو بیگ آسہِ، اَسہِ پَزِ نہٕ منٛدچھُن کِہیٖنۍ، تٔتھۍ منٛز اَنو پَنُن سامان، دۄہ دُچ سامان یہِ اَسہِ بازرٕ اَنُن آسہِ، تٔتھۍ بیگَس منٛز اَنو، یا پیپر بیگس کَرو یوٗز۔ اَمہِ پَتہٕ پَکو برونٛہہ کُن بیٛاکھ، educate friends and family members about proper disposal of plastics۔ اَسہِ پَزِ ایجوکیشن دِنۍ اَتھ مُتعلِق پننٮ۪ن فیملی ممبرن، پننٮ۪ن دوستن، یِم أسۍ زانوکھ تِمن کہِ بابا پلاسٹکٕکۍ مُضِر اثرات کیٛاہ کیٛاہ چھِ۔ Now management and disposal of wastes، یہِ ویسٹ یا یُس یہِ ویسٹ اَسہِ نِش چھُ، اَمیُک کِتھ کٔنۍ کَرو أسۍ ڈِسپوزل، اَتھ منٛز کیٛاہ مینیجمنٹ کَرو أسۍ؟ نمبر A، اَسہِ نِش چھُ three Rs۔ Three Rs means، ترٛےٚ آر چھِ، that means first R reduce، دوٚیِم آر گوٚو ریوٗز اینڈ ترٛیٚیِم آر گوٚو recycle. It means the reduce waste production۔ گۄڈٕنیُک ریڈیوٗس ویسٹ پروڈکشن، یعنی یُس سُہ ویسٹ پروڈکشن، یُس اَسہِ ویسٹ چھُ، سُہ کَرو أسۍ ریڈیوٗس، سُہ کَرو أسۍ کَم، أسۍ کَڑو نہٕ زیادٕ ویسٹ مٹیٖریل، کَڑو نہٕ أسۍ کُنہِ چیٖز منٛز تیوٗت کینٛہہ۔ Reuse of material and recycle، أسۍ کَرو ریوٗز یہِ ویسٹ یا ریسایکل ہٮ۪کون کٔرِتھ۔ And reprocessing of waste materials for making new products۔ Reuse کَرون یا أسۍ کَرو یہِ ریسایکل، تِکیٛازِ اَتھ بَنَن باقٕے باقٕے چیٖز۔ Number B، landfills or composting، converting plant and animal wastes, including that of kitchen, into manure is called composting. Composting کَتھ چھِ وَنان؟ کہِ یُس ہسا اَسہِ پلانٹ ویسٹ نیران چھُ یا اینِمل ویسٹ نیران چھُ یا یُس اَسہِ کِچنہٕ منٛز ویسٹ نیرِ، یعنی پلانٹ ویسٹ گوٚو کہِ یِم اَسہِ سٹیمز آسن یا پَنہٕ تُلۍ آسن ہوٚکھۍ، یا اینِمل ویسٹ گوٚو گُہہ آسہِ، باقٕے چیٖز آسن، یا کِچن ویسٹس منٛز چھِ أسۍ کران کٲم، أسۍ چھِ سبزی اَنان، تَمیُک ژھۄٹھ چھُ نیران، یہِ کھنو أسۍ اکھ پِٹ اکھ، تَتھ منٛز ترٛاوو، یُتھ تَتھ کھاد بَنہِ، تَتھ چھِ وَنان composting. Low-lying open areas to deposit biodegradable wastes. أسۍ وٕچھوکھ تِم جایہِ ییٚتہِ أسۍ یہِ ڈِپازِٹ ہٮ۪کو کٔرِتھ، یہِ ویسٹ ہٮ۪کون ڈِپازِٹ کٔرِتھ، بایوڈِگریڈیبل، یُس پَتہٕ یہِ کَنوٲرٹ گژھِ اَسہِ کھادِ منٛز۔ Now vermicomposting, method of preparing compost with the help of red worms. Excreta of the worms make the compost very rich in nutrients. یعنی ؤرمی کمپوسٹنگ گوٚو کہِ أسۍ کرو کٲم، یُس ہسا یہِ اَسہِ نیرِ، یہِ مٹیٖریل نیرِ، یہِ کرو أسۍ کٲم، یہِ کرو أسۍ جمع، یِم ہسا اَتھ منٛز ؤرمز کھسن، ریڈ ؤرمز کھسن، تِم یُس اَتھ کیٛاہ چھِ وَنان، ایکسکریٹا نیرِ تِمو منٛز، سُہ ہسا بَنہِ compost very rich in nutrients. بیٛاکھ، landfill is an area where the garbage collected from a city or town is dumped. Land fill گوٚو سُہ جاے ییٚتہِ ہسا اَسہِ یہِ ڈمپ کرو، یُس اَسہِ یہِ ژھۄٹھ نیرِ، یہِ کرو أسۍ ڈمپ۔ کُنہِ سِٹی منٛز چھِ أسۍ کُنہِ جایہِ وٕچھان کانٛہہ سُہ جاے ییٚتہِ أسۍ یہِ ڈمپ کران چھِ، تَتھ چھِ وَنان لینڈ فِل۔ تہٕ یِہوٚے جاے، the area later، یہِ چھُ یِوان کنوٲرٹ کرنہٕ into a park. Paper can be recycled to get useful products. یُس سُہ پیپر چھُ، یہِ ہٮ۪کون أسۍ ریسایکل کٔرِتھ، تِکیازِ اَسہِ نیرن یوٗزفُل پروڈکٹس بنن اَسہِ۔ Plastic cannot be converted into less harmful substances by the process of composting. یہِ اَسہِ ووٚن، وُچھ کہِ پلاسٹک چھِنہٕ أسۍ ہٮ۪کان کمپوسٹ کٔرِتھ کِہیٖنۍ، تہٕ یہِ چھُ سانہِ خٲطرٕ مُضِر۔ We need to generate less waste and find ways of dealing with the increasing amount of garbage in our surroundings. اَسہِ پَزِ ہمیشہِ کوٗشِش کَرٕنۍ کہِ أسۍ کَڑو لیس ویسٹ، ویسٹ مٹیٖریلز یِم چھِ، تِم کَڑوکھ نہٕ تیٖتۍ کِہیٖنۍ، تہٕ یِمَن یُس ویسٹ مٹیٖریل نیرِ، ہمیشہِ پَزِ اَسہِ یِہوٚے دھیانَس منٛز تھاوُن کہِ یہِ چھٔکراوو نہٕ اورٕ یورٕ کِہیٖنۍ، اَتھ بَناوو پِٹ، یہِ کَرون چینج اِنٹو مینور، کھاد بَناوو اَتھ، سانہِ خٲطرٕ روزِ ساروی کھۄتہٕ اَصٕل سُے۔ ییٚتھۍ سۭتۍ مۄکلیو یہِ چیپٹر۔ باقٕے والسلام۔ السلام علیکم۔